خیر باب۔ السلام علیکم، hoş geldiniz۔ اُمید چھِ تُہۍ چھِو ٹھیٖک پٲٹھۍ، سٲری اَصٕل پٲٹھۍ۔ قۄربان عیٖد تہِ مۄکلے، مگر یہِ آز ہاوو تۄہہِ بہٕ أسۍ یُس ٹرکی منٛز یِم ییٚتِکۍ پۄہَل چھِ آسان، یِمَن کٕمَن مُشکِلات چھِ پٮ۪وان تُلٕنۍ، چاہے تِم پَتہٕ کٔشیٖرِ منٛز ٲسِن، دُنہِکۍ کُنہِ جایہِ ٲسِن۔ أسۍ چھِ گژھان عیٖدگاہ منٛز، أسۍ چھِ اَنان مال، تہٕ مگر اَتھ پٔتۍ کِنۍ یُس محنت چھِ، سُہ چھِ واریاہ مُشکِل آسان۔ کیٛاہ أسۍ گٔے وٕنکیٚس تہٕ اَتہِ آے گۄڈٕ اَسہِ یِہِنٛدۍ ہوٗنۍ حملَس، تہٕ مگر اَسہِ اوس اَکھ پۄہَل سۭتۍ، یِہُنٛد یہِ جَب چھِ، تَوَے کوٚر نہٕ اَسہِ یِمو زیادٕ کینٛہہ، یُس وۄزُل نفر چھُ، یہِ چھُ پانہٕ پۄہَل۔ تہٕ أسۍ چھِ وٕنکیٚس ٹرکی ہِنٛدِس نایہِ، کٔشیٖرِ منٛز چھِ نایہِ گژھان، رٮ۪تہٕ کالہِ چھِ نایہِ گژھان، پَتہٕ چھِ وَنٛدَس تِم واپَس گَرٕ وَسان۔ یِتھَے کٔنۍ چھِ وٕنکیٚس یِم نایہِ کھٔتۍمٕتۍ جَبَس سۭتۍ۔ تہٕ ییٚتہِ چھِ یِمو پَنُن بَڑٕ اَکھ اَصٕل حِسابَس منٛز ٹٮ۪نٛٹ لٲگۍمٕتۍ، پَتہٕ گَرٕ بَنٲومٕتۍ، پَتہٕ تِمَن لایٹِنٛگ وایٹِنٛگ۔ تہٕ یا چھِ اَکھ چیٖز آسان، یِہٕنٛدۍ پَتہٕ فیملی أتھۍ منٛزٕے گرٛو کَران، یِہٕنٛدۍ بَچہِ چھِ أتھۍ منٛزٕے گرٛو کَران۔ اَتھ چھِ پَنٕنۍ فٲیدٕ تہِ آسان، پَنٕنۍ نۄقصان تہِ چھِ آسان، کیٛازِکہِ یُس موسم چھُ واریاہ ہارش آسان، جنٛگلی جانوَر چھِ آسان۔ سُہ چھُ وٕنکیٚن لۄکٕٹ اَکھ بٔچی چھِ، واریاہ خوٗبصوٗرت کیوٗٹ اَکھ بَچہِ۔ یِم چھِ پنٛنٮ۪ن فیملی سۭتۍ تہِ أتھۍ جَبَس سۭتۍ بَڑان۔ یِمو کیٛاہ کوٚر، یِم چھِ وٕنکیٚس نَژان، چھِ وٕنکیٚس شام ٹایم، لگ بگ 4، 4:30 بَجے یِم أنِکھ واپَس، وۄنۍ ہٮ۪ن یِمَن دوٚیِم دۄد، اَکھ چھِ ہٮ۪وان صُبحٲے ہٮ۪وان دۄد تہٕ بیٚیہِ چھِ ہٮ۪وان پَتہٕ شامَس دۄد۔ تہٕ تَتھ چھِ پَتہٕ بَناوان یِم ژامنہِ، ژامَنۍ پَتہٕ یا باقٕے کینٛہہ چیٖز آسان کَران تَتھ یِم۔ تہٕ یہِ گوٚو لۄکُٹ ژھاوجہِ بَچہِ اَسہِ پیٛاران، دَپان آز کیٛاہ چھُ نوٚو نفر آمُت یور آز کیمرا ویمرا ہٮ۪تھ، بہٕ ژَلہٕ پانَس۔ ٹریفِک جام گوٚو ییٚتٮ۪تھ وٕنکیٚس، یِمَن چھِ سارنٕے دۄد ہٮ۪وان وٕنکیٚس یِم بٔنۍ کِنۍ۔ ہُپٲرۍ، یَپٲرۍ ہیٚرِ کِنۍ آے یِم، یَپٲرۍ ژٲنِکھ یِم بۄن، یَپٲرۍ ژاے یِم اَڈَس منٛز، وٕنکیٚس چھِ سٲری ژھاوجہِ پیٛاران۔ یَمہِ پَتہٕ نیران پَتہٕ یِم اَندَر دۄد۔ کِتھ کٔنۍ گژھِ ژھاوُل چھُ پوٗرٕ ہیٖرو ہیوٗ، مَس ڈِزاین وِزاین کٔرِتھ، کنٛگوا ونٛگوا کٔرِتھ چھِ یہِ آرام سان بِہِتھ۔ Adam soruda sorma, cevaplar. Ha, sıkıntı yok. Nasıl kafana yatarsa. İçerik Hintçe olacak. Ha? Hintçe, Hintçe. Ha. کیٛاہ بیٛاکھ چھِرٕ بَچہِ، اَسہِ چھِ وَنان کٔشیٖرِ منٛز یِم لۄکٕٹۍ چھِ آسان، یِم چھِ یِوان وٕٹھنہٕ۔ أکیٛاہ یَتھ ییٚتٮ۪تھ یہِ وٕٹھنہٕ، یِم حظ چھِ پنٛنِس ماجہِ ژھانٛڈان دۄد چانہٕ خٲطرٕ۔ تہٕ یہِ چھِ لۄکٹٮ۪ن آسان اَکھ خصوٗصیت خۄدایَن تھوٚومُت، یِم چھِ اِنسان سٕنٛز ٲسِن، بَڑٮ۪ن ہٕنٛدۍ ٲسِن، جانوَرَن ہٕنٛدۍ ٲسِن، یِم چھِ ہِوی آسان، چھِ وٕٹھنہٕ یِوان۔ حالت چھِ یِم ژاے بیٛاکھ دۄد چیٚنہِ، وۄنۍ چھِنہٕ دِوان اَژنہٕ کینٛہہ۔ أکِس درٛاو واپَس تہِ شیٚلِنٛگ۔ ییٚتہِ چھِ خاص طور پر اَتھ دۄدَس یِم مُختٔلِف قٕسمٕچ ژامنہِ بَناوان۔ ییٚکیٛاہ چھِ یِہوٚے، چیوٚو أمۍ دۄدٕ شاٹا، چیوٚو أمۍ تہِ وۄنۍ، وۄنۍ چھِ پیٛاران یہِ پنٛنٮ۪ن دوستَن۔ ییٚلہِ أسۍ وٕنہِ یور آز برونٛٹھ اوٚڑ گٲنٛٹہٕ کھنٛڈ آیہِ برونٛٹھ، تَمہِ وِزِ اوس واریاہ تاپھ، تہٕ وۄنۍ اچانک آیہِ وٕنل۔ یہِ گوٚو بیٛاکھ اَکہِ قٕسمُک کنڈکٹر، یُس گاڑٮ۪ن نمبر حِساب چھُ ترٛاوان، ٹول حِساب چھُ ترٛاوان۔ اَکہِ اَکہِ ٹریفِک جام گژھِ نہٕ گژھُن کینٛہہ۔ تہٕ یہِ وٕنکیٚس لٔج اَسہِ تہِ واریاہ تۭر، کیٛازِ أسۍ گٔے سٔرۍ، أسۍ گٔے أدٕرۍ، أسۍ ٲسۍ بٔنۍ کِنۍ گاڈٕ رَٹان، سُہ اوس بیٚکِس ویٖڈیوَس منٛز۔ تہٕ وۄنۍ اَژو أسۍ تہِ وۄنۍ تھوڑا بہت کَرو وٕشنیر، أنٛدرٕ چھِ بُخارِ لٔگِتھ، تَتہِ کھٮ۪مو پَتہٕ ڈِنَر تہِ کَرو أسۍ آز ییٚتہِ کٮ۪ن پٔہلٮ۪ن سۭتۍ کَرو ڈِنَر۔ أکیٛاہ یہِ چھِ ییٚتہِ اَکھ ییٚتیُک فیمَس اَکھ کھٮ۪ن بَناوان۔ اَکھ چھِ أسۍ وٕشنیر تہِ کَران، پَنٕنۍ پَلو تہِ ہۄکھناوان، بیٚیہِ چھِ اَتھ یِم بَناوان موہلما، یُس اَسہِ اَمہِ برونٛٹھ أکِس ویٖڈیوَس منٛز ہوو ییٚکِن سِکَندَر صٲبَس سۭتۍ، سُہ فُڈ اَکھ بَناوان، مگر یہِ چھِ پوٗرٕ آرِجنَل گامُک کھٮ۪ن، صاف دۄد، صاف مَکٲے اوٹ۔ تہٕ یہِ گوٚو سون اَکھ لۄکُٹ ٹیبٕل۔ زامہٕ دۄد اوس واریاہ، واریاہ اَصٕل زامہٕ دۄد اوس، ژھاوجہِ دۄدُک زامہٕ دۄد، یہِ اوس زبردست۔ تہٕ بیٚیہِ کٔرۍ پَتہٕ یِم اَتہِ لۄکٕٹۍ بَچہِ، یِم اَتہِ روزان چھِ، یِمَن سۭتۍ زِندگی چھِ کَران سفر۔ تہٕ اسی لیے زِندگی چھِ پَکان، کٕہٕنۍ تہِ کار چھِنہٕ سہل آسان کینٛہہ، خٲلی چھِ کوٗشِش آسان کَرٕنۍ۔